السلام علیکم، خۄش آمدید چھِسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بَناوو أسۍ پھول گوبی یَکھٕنۍ۔ پھول گوبی یَکھٕنۍ بَناونہٕ خٲطرٕ چھِ اَسہِ یِہٕے 2 کِلوٗ پھول گوبی نِمٕتۍ۔ أسۍ بَناوو یِمَن پھول گوبیَن لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ نہ چھِ یِم زیادٕ بٔڑۍ بَناوٕنۍ تہٕ نہ چھِ یِم زیادٕ لۄکٕٹۍ بَناوٕنۍ۔ یِمَن دِمو أسۍ أنٛدرٕ تہِ نظر، کیوٚم ما آسٮ۪کھ۔ ییٚلہِ یِم ژٲرِتھ مۄکلاوو، پَتہٕ نِمو أسۍ أکِس بانَس منٛز آب۔ اَتھ آبَس منٛز کَرو أسۍ یِہٕے لیٚدٕر، بیٚیہِ کَرو اَتھ منٛز نوٗن ایڈ۔ اَتھ ییٚلہِ گرٛٮ۪کھ یِیہِ، اَتھ منٛز کَرو أسۍ یِم پھول گوبی ایڈ۔ أسۍ چھِ اَتھ اَوٕ مۄکھٕ پھٕکَر دِوان، تاکہِ اَتھ نیرِ گنٛدگی نٮ۪بَر، بیٚیہِ یِیہِ اَتھ فرٛاے کَرَن وِزِ کَلَر تہِ اَصٕل۔ أکِس دۄن مِنٹَن پھٕکَر دِنہٕ پَتہٕ کَرو أسۍ اَتھ یہِ سورُے آب نٮ۪بَر۔ أسۍ نِمو وۄنۍ أکِس بانَس منٛز تیٖل۔ تیٖل ییٚلہِ اَصٕل پٲٹھۍ گرم گژھِ، أسۍ کَرو اَتھ منٛز یِم پھول گوبی ایڈ۔ یِم پھول گوبی چھِ اَسہِ توٚتام فرٛاے کَرٕنۍ، یوٚتام یِم تھوڑا تھوڑا گولڈَن ہی گژھن۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم پھول گوبی گٔے وۄنۍ فرٛاے۔ أسۍ کَرہوکھ وۄنۍ یِم اَمہِ منٛز نٮ۪بَر تہٕ تھاوہوکھ سایڈَس۔ یِم پھول گوبی سٲری اَمہِ منٛز نٮ۪بَر کٔرِتھ، یُس اَتھ منٛز تیٖل بَچومُت اوس، اَتھ منٛز کَرو أسۍ یِہٕے گَنٛڈٕ اَکھ زٕ ایڈ۔ یِم گَنٛڈٕ کَرہوکھ أسۍ توٚتام فرٛاے، یوٚتام یِم گولڈَن برٛاوُن گژھن۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے وۄنۍ اَصٕل پٲٹھۍ فرٛاے۔ یِم کَرہوکھ أسۍ نٮ۪بَر اَمہِ منٛز۔ یِمَن گَنٛڈَن تھاوو أسۍ اوٚتام پیسٹ بَنٲیِتھ۔ وۄنۍ نِمو أسۍ أتھۍ سیم بانَس منٛز یہِ ہٮ۪تھ زامہٕ دۄد۔ اَتھ منٛز کَرو أسۍ یہِ ہٮ۪تھ اوم ٹھوٗل ایڈ، اَمہِ سۭتۍ چھُنہٕ دۄد پھَٹان کینٛہہ۔ وۄنۍ دِمو أسۍ اَتھ دۄدٕ دانہِ سۭتۍ یہِ ہٮ۪تھ چھونٛپ۔ أسۍ روزو اَتھ توٚتام چھونٛپ دِوان، یوٚتام اَتھ لَمپٕس ختم گژھن۔ مگر یہِ ہٮ۪تھ چھِ اَسہِ گیس تھاوُن بنٛد، یوٚتام اَتھ أسۍ چھونٛپ مۄکلاوو دِتھ۔ وۄنۍ کَرو أسۍ گیس آن۔ اَتھ آو وۄنۍ یہِ تھوڑا پھٕکَر۔ وۄنۍ کَرو أسۍ اَتھ منٛز یہِ دالچیٖن، بَجہِ ٲلہٕ زٕ، سَبٕز ٲلہٕ زٕ ژور، رُہَن پیسٹ 1 چمچہٕ، بٲدیان پوڈَر 2 چمچہٕ، بیٚیہِ اوس اَسہِ یہِ ہٮ۪تھ گَنٛڈَن پیسٹ تھوٚومُت بَنٲیِتھ، أسۍ کَرو اَتھ منٛز سُہ تہِ ایڈ۔ سورُے ایڈ کَرنہٕ پَتہٕ روزو اَتھ أسۍ سِٹٔر کَران، تاکہِ یہِ دۄد تہِ پھَٹہِ نہٕ کینٛہہ۔ 5-6 مِنَٹ گٔژھِتھ ییٚلہِ اَتھ گرٛٮ۪کھ یِیہِ، أسۍ کَرو یہِ ہٮ۪تھ اَتھ منٛز گٮ۪و ایڈ۔ تُہۍ ہیٚکِو یہِ ہٮ۪تھ تیٖل تہِ ایڈ کٔرِتھ۔ اَتھ آیہِ وۄنۍ گرٛٮ۪کھ اَصٕل پٲٹھۍ۔ وۄنۍ کَرو أسۍ اَتھ منٛز فرٛایڈ پھول گوبی ایڈ۔ سٲری پھول گوبی ایڈ کَرنہٕ پَتہٕ کَرو أسۍ یہِ ہٮ۪تھ نوٗن ایڈ۔ أسۍ چھِ ہمیشہِ یَکھٕنۍ بَناوَن وِزِ نوٗن لاسٹَس ایڈ کَران۔ وۄنۍ اگر أسۍ اَتھ نوٗن گۄڈَے کَرو ایڈ، تَمہِ سۭتۍ چھُ اَتھ نوٗن زیادٕ گژھان پَتہٕ، کیٛازِ یَکھٕنۍ چھِ رِڈیوٗس روزان گژھان تہٕ اَتھ چھُ نوٗن تہِ زیادٕ زیادَے پَتہٕ گژھان۔ 5-10 مِنَٹ گٔژھِتھ کَرو أسۍ یہِ ہٮ۪تھ اَتھ پُدِنہٕ یا فوٗتنہٕ ایڈ۔ یہِ چھِ مین اِنگرٛیٖڈیَنٹ آسان اَمہِ یَکھنہِ ہُنٛد۔ یَکھنہِ ہُنٛد اَصلی فٕلیوَر چھُ اَمی پُدنہٕ سۭتۍ یِوان۔ وۄنۍ تھاوون أسۍ یِتھَے کٲٹھۍ 5-10 مِنٹَن لو فٕلیم پٮ۪ٹھ۔ 5-10 مِنَٹ گٔژھِتھ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ یہِ پھول گوبی یَکھٕنۍ چھِ بِلکُل تیار۔ یَکھٕنۍ چھِ یِوان کٔشیٖرِ منٛز واریاہو طریٖقو بَناونہٕ۔ پننہِ پسنٛدیٖدہ یَکھنہِ ہٕنٛز اگرے بہٕ کَتھ کَرٕ، مےٚ چھِ ساروی کھۄتہٕ پسنٛدیٖدہ یَکھٕنۍ یِہوٚے پھول گوبی یَکھٕنۍ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ أزِچ یہِ میٛٲنۍ ریسِپی پسنٛد آمٕژ۔ اگرے میون ویٖڈیو پسنٛد آوٕ، ویٖڈیو کٔرۍزیو لایِک، شِیر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو میٛٲنۍ چَنَل تہِ سَبسکرٛایب۔ شُکریہ۔